خيركم من تعلم القرآن وعلمه. أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، العاقبة للمتقين، الجنة للموحدين، والنار للعاصين، والصلاة والسلام وتحية والإكرام على خير خلقه محمد وآله الطيبين الطاهرين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. اللهم صل على محمد وآل محمد وعجل فرجهم. أما بعد، قال الله تبارك وتعالى في محكم كتابه الكريم: وهو أصدق القائلين وقوله الحق ومن أصدق من الله حديثا. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ورتل القرآن ترتيلا. صدق الله مولانا العلي العظيم. طلابي عزيز، كش معلوم كي أذكر شيء إس أجويد كيس أهم ترين ما بحس اسمان كنام ما خارج ما بحس يس أهم ترين ما بحس أهم ترين ديسكشن شاسان ما خارج ونبتاين وش أسي نمرك بردك مخرج حروف الجوفية. حروف الجوفية أگر إنسان فارسية أردو بيت لكي تلشي لكون حروف الجوفية. أگر عربي نام اسمه لكي تلشي لكون حروف الجوفية. حروف الجوفية اسمه ألف يا ترين وعشي حروف مدي يمن شونا لهذا حروف جوفية تيت حروف مدي تيت نعم شو دون وين تكاد مد قائنه گوشي شاسان سادا زير شاون بحان کم سے کم ایک حرکت علاو تو عام طور شما بانن دون حرکتن تاہن اگر دون حرکتن رچنا کام تیگه سو پروائشن کیا گوڑو مخرج پت پر ایس حروف الحلقية. حروف الحلقية یا پرو اگر فارسی اور دو پر لکھا تے لکھا حروف حلق حلقية چون تے لکھن کیا پیشن علف لانت تے لگاون کیا حروف حلق ناچو اصلی عربی نا حروف الحلقية. حروف الحلقية اسمان چی تری مخرج اکچو عدن الحلق اقص الحلق تو مزباق وسط الحلق اقص الحلق اسمان پورا اسی اک حمز حمز بور بیکور حا اقص الحلق ایتی بون کن سایری بون من باغ اسو وسط الحلق تاسمت پورا اسی آئین تو حا تاں پچھو ادن الحلق تاسمت پورا اسی زی حروف آئین تو حا تیشا بے پورا اسی احمد آپ پاتا دے چور مخرج پاس کن اون چی مخرج پورا اسی پیٹنے لیتی حروف اللحویہ یا شاید بیاغ نا حروف اللحاتیہ حروف اللحاتیہ یا حروف اللحویہ اگر اس اردو اس مدار اس لکھن تے لکھو لیکن حروف لحویہ میں لفلا ہم لگاؤں کہ حروف اس پر زیر دین حروف لحویہ یہ فارسی پر اردو اس مدار جیتے پر حروف لحویہ تاتمز بونا اسی کہ تاتمز شو رچنا پاس کن آخ تو تین نشرا چھاپنوں کن بیا تاتنا سیو یہ تسنزن حلق پر شو تال ڈیم ڈیم کارا تا سویتی شا آسان اپیگولاتیس تا چونا لحات تا ویشی من نحات حروف اللحویہ لحات اکنا آت یا جیسے کہتا صورتا ہمان شو لحات سویت لگان زیوی ہوت پیتے پوت کھسان زیوی گوڑ پت لگان یا تا لحات سویت یعنی تا تیو سو آسان چا علون سو معاز چال ہیش تا سویت لگان یا چو تا نک کاف یو سو تا چا نک پہن لگان پاتو جی مگر کاف اس من جی یقینا تا سویت لگان اوی چی من دونو انوانا حروف اللحویہ یا حروف اللحاتیہ نا تو تھوڑی حروف اللحویہ ٹھیک چھا یا زبان میں تو جیسے لکھان تنچی کنسٹرکشن گیس لکھن عربی اس میں لکھی انسان تے لکھی الف لام ہے گوڑ کس نے الف لام کے لفظ ہے دوئی مس لفظ ہے الف لام حروف آتون آل حروف لکھن کی ہیں دوئی مس لکھن الف لام ضروری ہے اسی مضاف مضاف الہی تارکی آت کنچن تو اگر سنگی اسی گرامر عربی ہے تو آت بارس منز
چھِ تۄہہِ اَمیُک میکنِزم سَمجھُن، تِکیازِ میکنِزمَس منٛز کٔر نہٕ اَسہِ تَتھ مُتعلِق کَتھ کِہینۍ پٔتمہِ لَٹہِ. میکنِزم گوٚو طٔریٖقہٕ کُس چھُ ییٚمہِ طٔریٖقہٕ یہِ آواز چھِ نیران. دۄنوٕے صوٗرتن منٛز چھِ زیو کھسان ہیوٚر پٔتِم گۄڈ، زیو ییٚلہِ پٔتِم پٔتِم گۄڈ چھُ کھسان ہیوٚر، لِہذا چھُ گژھان اَتھ ہیٖرِ گۄگلَس سۭتۍ اَتھ اَلوند یُس چھُ آسان اِپِگلاٹِن تَتھ سۭتۍ چھُ لگان، لِہذا چھِ سَدا بنٛد گژھان، شاہ چھُ گژھان بنٛد. شاہ ییٚلہِ بنٛد گوٚو، زیوِ چھُ آسان پٔتِم گۄڈ ہیوٚر، پٔتِم یُس گۄڈ اَمیُک سُہ چھُ آسان ہیوٚر کھوٚتمُت تَتھ سۭتۍ تالَس سۭتۍ، قاف کِس صوٗرتَس منٛز تالَس سۭتۍ، مگر کَتھ جایہِ سافٹ پٕلیٹَس نِش، تہٕ قاف کِس صوٗرتَس منٛز ہاڈ پٕلیٹَس نِش، مگر یہِ چھُ کھَسان تَتھ سۭتۍ. ییٚلہِ تَتھ سۭتۍ کھوٚت، اَمہِ مطلب گوٚو شاہ یُس اورٕ نیرِ ہے یہِ چھُ بنٛد گژھان، یہِ کوٚت نیرِ اَتھ چھا جایہِ. أتھۍ منٛز چھِ رَژھِ ہنا جاے، ییٚمہِ ساتہٕ أسۍ شاہ چھُ نٮ۪بر ترٛاوُن، یہِ چھِ رَژھِ ہنا کَمٕے جایہِ ہِنا گژھان یَلہٕ. أتھۍ جایہِ یَلہٕ گژھنَس منٛز پٔتِم سَدا چھُ نیران، سُہ چھُ نیران قاف، اَمہِ برٛونٛہِم سَدا یُس چھُ نیران سُہ چھُ نیران قاف، مگر جاے چھِ آسان ہَوہَس نیرنَس سٮ۪ٹھاہ کَم. یہِ چھُ اَمیُک میکنِزم. میکنِزم مطلب گوٚو چوٗنٛکہِ جاے چھِ آسان سٮ۪ٹھاہ کَم، تَمہِ جایہِ کَم آسنہٕ کہِ موٗجوٗب چھُ قافَس منٛز گژھان حُجُم بَڑان، تفخیٖم گژھان، مُفخم بَنان سَدا. مُفخم گوٚو بھرپوٗر بٔرِتھ سَدا گژھان، ویوٚٹھ سَدا گژھان، موٚٹ سَدا گژھان، گوٚو تفخیٖم. قافَس منٛز چھِ اَمہِ نِش کَمٕے پَہَن روزان سَدا تفخیٖم اَمیُک مۄچر، یہِ چھِ نوزکُے پَہَن آسان، یہِ چھُ آسان قاف. یِم زٕ چھِ یِمن دۄن حرفن چھُ اَمے طٔریٖقہٕ میکنِزم. میکنِزم گوٚو کَمہِ طٔریٖقہٕ چھُ سَدا نیران تہٕ اَتھ کیاہ چھُ سَدا. وۄنۍ چھُ تۄہہِ مےٚ کَرُن ذرا ٹیسٹ نا، آیا کہِ تۄہہِ یہِ ہسا یہِ چھُوا وۄنۍ یہِ سَمجمُت، پرٛٮ۪کٹِس چھَوا گَرِ کٔرمٕژ، نہ چھَوا کٔرمٕژ، کِنہٕ یِتھ پٲٹھۍ گَرِ تُہۍ چاے بَتہٕ چھُو کھٮ۪وان تہٕ تِژھٕے یِتھ اہمیت ہا چھو یَتھ تہِ دِژمٕژ، اَدٕ کیٛاہ چَمو پیالا زیادٕ تہٕ سَہلٕے، پیالا کَمٕے تہٕ سَہلٕے، بَتہٕ میوٚنٛڈا زیادٕ تہٕ سَہلٕے، کَمٕے بَتہٕ میوٚنٛڈا تہٕ سَہلٕے، فرقہ گژھِ نہٕ کیٚنٛہہ. مےٚ ووٚن نہ سُہ اَکہِ لَٹہِ دوٚپمو چلے گا، یُس چلے گا اَتھ چلہِ ہسا، اَتھ کیٛاہ پَرواے چھُ. یُس یہِ اٮ۪پروچ چھُ، یہِ چھُ اِنسان سٕنٛدِ خٲطرٕ زہرِ قاتِل. یہِ چھُنہٕ اِنسانَس ہیٚچھنہٕ دِوان کیٚنٛہہ. زٔر پٮ۪ٹھ ییٚلہِ روٗد، یہِ چھُ روزان خامٕے. پٔرفٮ۪کشَنِزم یُس چھُ، یعنی یۄس کٲم کَرِ اِنسان سۄ گژھِ پٔرفٮ۪کٹ کَرُن، ییٚلہِ حظ أمِس عادت چھُ بَنان، لِہذا یہِ چھُ پرٛٮ۪تھ کٲما کَران مُکمل. ییٚلہِ یہِ مُکمل چھُ کَران، أمۍ سٕنٛز شخصیت تہِ چھِ بَنان مُکمل، أمِس چھَنہٕ پَتہٕ زَڑَن وَڑَن پٮ۪ٹھ یِوان برابٔدی کیٚنٛہہ. سُے چھُ وجہ بعض اوقات چھِ طالبہِ علم تِم تہِ آسان یِم زَن جیٖنِیَس چھِ أسۍ وَنان، یِم چھِ جیٖنِیَس، مگر یہِ آیہِ نہٕ مُمکِن چھُ یِم آسان نہٕ جیٖنِیَس کیٚنٛہہ، مگر یہِ پٔرفٮ۪کشَن کہِ وجہ چھِ یِم جیٖنِیَس آسان بَنیمٕتۍ. تۄہہِ توٚرُے خاص الخاص آسان بَنیمٕتۍ، محنتہٕ سۭتۍ چھِ آسان یِم یہِ ہسا یہِ نفیٖز بَنیمٕتۍ. لِہذا نفیٖز بَننہٕ موٗجوٗب چھِ وَنان پَتہٕ أسۍ آہ آہ کیٛاہ لٔڑکا چھُ، کیٛاہ پَرَن وول سٹوٗڈَنٛٹا چھُ، بہتریٖن چھُ. یہِ چھُ آسان اَمے ایٹِچوٗڈٕچ فرق. اَکھ ایٹِچوٗڈ گوٚو اِمپٔرفٮ۪کشَنِزم، تکامُل پَسنٛدی گوٚو پٔرفٮ۪کشَنِزم. تکامُل یُس پَسنٛد آسہِ کَران تکامُل، پرٛٮ۪تھ کیٚنٛہہ پٔرفٮ۪کٹ کَرُن، ہُہ گوٚو گَرِ تکامُل پَسنٛدی. تۄہہِ چھُو سَمٕجھ یِوان کیٚنٛہہ؟ یُس یہِ گوٚو سُہ چھُ پَتہٕ بِچارٕ یا تھٲڈ ڈِوِجنَس منٛز گژھان پاس، یا گژھان چھُ رایل کَلاسَس منٛز، گوٚو رایل شٲہی کَلاس. شٲہی کَلاس گوٚو 33% اگر چھُ پٔرسَنٹیج پاس، یہِ تَتھ بیٚیہِ اَندَس پٮ۪ٹھ رَژھا پیوٗتاہ علاوٕ نہٕ کیٚنٛہہ رایل کَلاس، تٔمِس چھِ پَتہٕ وَنان رایل کَلاس. کیٛازِکہِ پَتہٕ ٲسۍ وَنان أمِس چھُنہٕ کۄکَر ٹھوٗلٕے یوت میوٗلمُت کیٚنٛہہ، أمِس چھُ بَتَخ ٹھوٗل بوٚڑ پَہَن زیٖرو میوٗلمُت، صحیح چھا کِنہٕ کِہیٖنۍ. لِہذا گژھِ تُہُنٛد طٔریٖقہٕ بَناوُن یِہَن کہِ پٔرفٮ۪کشَنِزم گژھِ پَنُن لایہِ عمل بَناوُن، تاکہِ تُہۍ بٔنِو اَصٕل. سۄن چھِنا وَنان سۄن گژھِ اِنسان بَنُن. اَکثر چھِ اَسہِ نِش آسان مُختٔلِف قٕسمَن ہِنٛدۍ لوٗکھ، سٹوٗڈَنٛٹ آسہِ، پوٚرمُت آسن، علم آسہِ بَنیومُت، ٹیٖچَر آسہِ بَنان، بیٚیہِ کیٚنٛہہ آسہِ بَنان، کانٛہہ چھُ آسان زَبردَس، تٔمِس چھُ آسان یِہوٚے پٔرفٮ۪کشَنِزم، تَمہِ کہِ وجہ آسان بَنیومُت سُہ زَبردَس. بیٛاکھ چھُ یورٕ آسان، پَتہٕ چھِ أسۍ وَنان بَس یِہوٚے کیٛاہ سا شالہٕ دٔلیٖل وَنان، بیٚیہِ چھُنہٕ وَنان کیٚنٛہہ. یہِ چھِ آسان تٔمِس سہلنٛگٲری کٔرمٕژ. یۄس سہلنٛگٲری چھِ یہِ چھِ اِنسانَس ماران. سہلنٛگٲری گژھِ نہٕ تھاوٕنۍ کُنہِ تہِ کامہِ منٛز. وُضوٗ کٔرِو، سہل گژھِ نہٕ بوزُن، گژھِ نہٕ کامِل وضوٗ بَنُن. نٮ۪ماز پَرِو، یہِ گژھِ کامِل نٮ۪ماز گژھٕنۍ، اَتھ گژھِ نہٕ کُنہِ جایہِ آسٕنۍ خٲمی وٲمی. بدل کانٛہہ کٲم کٔرِو، پۄختہٕ گژھِ کَرٕنۍ. دُکاندٲری کٔرِو، پۄختہٕ گژھِ کَرُن. گٲڑۍ گژھِ چَلاوٕنۍ، پۄختہٕ گژھِ چَلاوٕنۍ. سایکَل چَلٲیِو کُنہِ جایہِ، سُہ گژھِ صحیح چَلاوٕنۍ، اَصٕل نفیٖز. کُنہِ جایہِ گژھِ نہٕ کُنہِ قٕسمُک اورٕ یورٕ گژھُن، یہِ گژھِ طٔریٖقہٕ آسُن. یِہوٚے کَرٕہا بہٕ رَژھِ ہا چَک، آیا کہِ تۄہہِ چھُوا ذرا ہوش آمُت کِنہٕ کیٚنٛہہ نہٕ. بہٕ لیکھٕے ہسا یہِ فِلحال
يدنا عام جملة شو جاد مشكلة كيا بتحاول زتري جملة لكيت تلقى ليك على ليك هانت كيدو تبان سيد بكتس خبر كن جاي ما شو خير مش كيدو دور قاعد جملة خوش كيد ما شهادة توك أكيس إيش حمزة إيش يدي سلام كلام أوريور أشهد أن لا إله إلا الله قبل اس کے کہ وہ پرس کرنا شی بہتر ہے کہ اگر تو والنٹیئر کرو پون پون اندر بھی بحث پر والنٹیئر اس کے رضا کاران طور پر نہیں بپار سو سائیڈ کو دس ایک چیز دی بتا ہے ہندی پر بنا چا آشواسن آشواسن یعنی یقین دی بتا ہے کہ پرات کا تو ہے مز ہے کہ نفیس پر برو پک سیو گاس اس واہ واہ ما اس ہائے خبر نہ تائی خبر نہ تائی خبر میں تائی جاتی شو مجھے کیسا اپ سب کے سب ایک ایک کر کے کچھ بھی کر سکتے ہیں وقت پر ہے کہ ہوئے یہ بات کچھ پریکٹس کرو اشھد ان محمد عبدہ و رسولہ ما شاء الله لا حول ولا قوة إلا بالله العلي العظيم فأوجس منهم خيفة قالوا لا تخف وبشره بغلام عليم بسم الله الرحمن الرحيم أشهد أن محمدا عبده ورسوله ما شاء الله لا حول ولا قوة إلا بالله العلي العظيم فأوجس منهم خيفة قالوا لا تخف وبشره بغلام عليم بيتر أشهد أنا بور أشهد أن محمدا عبده ورسوله ما شاء الله لا حول ولا قوة إلا بالله العلي العظيم
فأوجس منهم خيفة قالوا لا تخف وبشره بغلام عظيم. أركي شواش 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 یم کرد نه سو غلطی کی اس پات کون گئی عبدہ شو یا چن زبر کی عبدہ محمدن عبدہ تے بہرحال ونی نے پورا پوس کے دیکھا بسم اللہ الرحمن الرحیم اواش اشهد ان محمدن عبدہ ورسولہ ما شاء الله لا حول ولا قوة إلا بالله العلي العظيم فأوجس منهم خيفة قالوا لا تخف بشره بغلام عليم شاباش ام لدو كنت برجان واري افسا واري افسا قولنا ما ذاكي هاف واري شس شونا تمن حرفا نشان ميشيك يمتا هوين شونا بايرمي یم پے می چیت چ یو چ بے سان باکن حسا باکن گژن گال کین سن پاو عزیزو یل کا تا سو ونان ایک لیکچر کی سی ہتا ای گژن پے پے بیتی بی بیتی بی بیتی بی ون کوڑن سن شیا حمز شوسی شروع گسا ایشا کین کی پچو من اڑن جائے ابتدا سی ون حمز اڑن جائے من ز سی ون ماشا تو سو من ز ماشا اللہ اسی وای نو کی ایم سات انسان حمزه پایری ایدا چټ کسان تور په شوک چنیرا ایدا پړ ده شوک نیرا بوزن وای دز راست باسن کور ایم ایم نو هیو امان ده یو کو گت پېتیم هیو کو تشنا اسن ایګا باسن زن یو پېتیم شو کن مگر یی حمزه پورن تقریبا واری هو ٹھیک ہے ماشا نہ ونو چن کرن آواز اٹی پتہ رہے ہم سے ٹھیک ماشاء اللہ ماشاء اللہ اللہ پتہ بیت اللہ کس لام تشدید لام تعریف تشدید اللہ کلمہ جلالیہ جلالہ یسو لفظ جلالہ اچ لام تشدید لام دی تے مدد ماشاء اللہ ماشاء اللہ اشهد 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 ان نون تشدید یہ تشدید دی مدد اشهد ان ٹھیک ہے تے پر بوتی اتے نے تنا اسی دے نہیں ائی پر ہا سن کی پڑے چھے نی ہا یہ عبدو ہو بس سن کی بالله العلی العظیم اکثر قران بالله العلی العظیم پانی بھی یہ سن نہیں نہ چھے پر جائے جان سی یار علی العظیم یہ تو بالله اسی گڑن تے نہ سچ بوتی زیر پتہ سن زبر وبر بھی ہے شیش کی اتو عین تہ لا حول لا حول یہ کہن غلط ہے کہ نہیں سمجھ یو اگر سمجھ آ پتہ ہے یا یہ ہے فارمولا چھ لگا عین اس علی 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 ال شنو علی ال شنو یہ گو سون ہمسا علی کا علی لازم ہو علی کا یہ علی العظیم علی العظیم اذا کوئی ہوں علیم وبشروه وبشروا شیون تجدید شین تجدید تجدید وارے جو اخمانی تجدید سچ بھی اخمانی میں وہ تجدید سچ معنی بدلا بے غلام عین بے غلام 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 چن لا لا درس علیم علیم حضرت ابراہیم علیہ السلام ملائکہ بشارت سیاست دی اللہ تعالیٰ بخشیجے اخ لڑکا غلام کو لڑکا علیم زانن وول سمجھدار لڑکا اصل لڑکا بے غلامین علیم اس وانا بے غلامین علیم دی دیر کھاور تو اس کانی واسنا تو رہے دیکھیں اس کا لڑکا واسنا کیا معنی شو بدلا ہن یلی انسان غلط پائری آج شو معنی بدلا یلی معنی بدلا قرآن سی دو ظلم اسی آئے قرآن شی قرآن سید او ظلم انسان او زیل بن مزمو جا روز دن پت تیار نار چپوس رٹن خطر جان مزم پانن پان بچے ہیو مغالت میں سو پارا صحیح چکن کی یہ دے پاشا آلو آلو میں دیسا ایمی سال دی کس جانور کت پاشا کیاش پارا قالو قالو لا تخف قالو پر بنا بنا قا قا قالو
توتانی توی مهنت کردی تو پخته بینی توتانی سال سوری زای توتانی چون مطلب هم کی بهرحال یم بینی او توتانی کس مخرج آس مخرج بینی نه وش آس اخ مخرج اکویس آوازی تا دیاره عربی زبانی است چه قرآنی زبان چه عربی است آتشه وانه اینی لسان و واد لسان و واد یعنی واد چه زبان همیش خصوصیت چه واد عربی چه کیا زبان چیه دیگه زبان چه لسان و واد اگر یه تو هیتایو صحیح پرند بگوانه تو هیهن که تو هزن پانچان ستن پیرن پر سوز بیاسی پنی طرف هدیه سلوه از وغیر که هند که فاتیه وایتیه هوگی اگر تو یه چو زن کسی مینه سری محنت کسی بوت رت کسی سری محنت اگر از تو یه های آخه چو نانی کدر سیتا هنی هنی هیچن انسان بهتر شد یک وقت پیرن پاک میشن که هین تایم کدر سیچن که هین یس حافت حافت اللسان حافت گئی مزباگن کنار یور یا یور حافت آچی ونینی حرف الحافت حرف الحافت گو حافت کالم حافت حرف زبون هند کنار یا ایت کنسا جایی چونه کاروٹ صحیح چونکی ہے کاروٹ تیشید بنا یہ کاروٹ یوس چھے یعنی زیوی هند اکان چاہے دیچن چاہے کوئی حافت ای لسان دو یو طرف هم یا پوید خوش کرد ایمی اندی پیشن طرف یا پوید زنی کاری زیا ایمی اندی پیشن طرف دچین کاری دچین پیر کنن دچین این ارمانیش خوبر زیاو کاری خوبر کن هیریم این خوبر این ارمانیش هیریم این ایت نسی رالاون ایم پچه واد بار ادگست ای گوڑ گوڑ کوشش کاری می وون پیت می لائت مخصرن یوتن عادت کو تای گشت توتن گش پراسنی تو کو نیو کو نسن سیو کوی یو کو پایری پرا دچ پراس کرو کو نی کھو وی پایری یو ہے پراس کرو کو یم زن تجوید کی علماء شی تیم شونا کھو ور کو گسا سہ بیش اکثر کھو ری در بھائی وای پارنے دچن کی جو اسا مشکل بیش کم ہی پاران دچن کی مگر کی انشاء سان تیم شکان دونوی طرف پیدا پرابلم شنی کی هنگ است غیر الغای غان غیر المال زودی مال زودی نوش مال دوی بیت نوش مال زودی مال دوی بیگو ساینن هم ساین هن مال زودی گو سونه شیت نشوی دونوی غلط چاہے میں اس یوتا بڑ دستار تھی مگر باپار غلط سی غلط تھی دستار سے چھن ٹھیک اس محنت سے ٹھیک اس غیرل ما غاو غیر ما ذوبے دچن خوبی پر ہا غیرل ما ذوبے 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 زی مثال دیم بہ تم گسن اکثر بوز آج کل ٹی وی تے آسان باقی چیز تے آسان تمن پہ ہیکو تے بوجت امام کعبہ سند گج بوزن نماز من سورہ حمد یا گج بوزن امام خامنئی سن نماز من سورہ حمد دون وچی ماز گل ٹی وی این پی وی این پیٹ یہ حج صحیح باقی یوس پران آسی آج ہی تھے پویٹ پران تو صحیح آج نہیں تھے پویٹ پران تو غلط میں کون عرض کی مانش واللہ غیر المغزوبی پر انسان یہ زیر مغذوبی یہ زی مغذوبی یہ شن مغذوبی کے پر آتا ہے دینا بوانہ بچوس نا یہ چن چلا ائی چن چلا بچوس محنت کرن چ محنت زیاو آت اندس کڑ کاڑن دے چن کون یا کوور کون پاد پیٹھ میں زسمن نشتین زسمن نش زسمن سوید لاگن پیٹھ میں زسمن چھ تا سوید یو لاغی زسمن سوید زسمن ارمن سوید زسمی سوید لاغا صحیح گا چھنے ارمی سوید لاغون دان دین پیٹیم چھو موٹ دان داسان پریمولرز پریمولرز ہم چھا آسان آسی چھنے تا تور بھیگی کن کی ہیں
اگر پری مولرز تہٕ مولرز دۄنوٕے سۭتۍ رَلہِ توتہِ گژھِ ٹھیٖک، مگر ایٚکٕسٹرا مولرس کُن گژھِ نہٕ گژھُن کینٛہہ، نہ گژھِ گژھُن تاہینن کُن، نہ گژھِ گژھُن زاہِکن کُن، تَمہِ سۭتۍ گژھِ نہٕ کینٛہہ، تِم چھِ اَسہِ دَندَن ہِنٛدۍ پٔرمٕتۍ پَتھ کُن کَپٲرۍ کَمدان چھِ آسان. وَلَا ضالِّين نہ پوٚرُم مےٚ وَلَا ضالِّين نہ پوٚرُم وَلَا ضالِّين کِنہٕ پوٚرُم دۄیو منٛز اَکھ. اگر مےٚ یِمو دۄیو منٛز آسہِ کانٛہہ پوٚرمُت اَکدَم گژھِ وۄنۍ ہے جِناب غلط حظ پوٚرُتھ، صحیح چھا کِنہٕ کینٛہہ؟ زیادٕ کھۄتہٕ زیادٕ کَرو یہِ ہَسا یہِ حیا، دَپو پوٚرُن غلط سہلٕے چھِ وَٹو أچھ، مگر پنٛنہِ جایہِ آسہِ پَتہ أمۍ پوٚر غلط، صحیح چھا کِنہٕ کِہیٖنۍ؟ کٔرِو پانَس سۭتۍ پرٛٮ۪کٹِس. اِل دَ رِب فاو دَ رِب پرٛٮ۪کٹِس کٔرِو یَتھ منٛز گژھِ ٹھیٖک، پرٛٮ۪کٹِس کٔرِو نہٕ کِہیٖنۍ گژھِ ٹھیٖک، کینٛہہ شَک روزیو تہٕ مےٚ پِرٛژھِو، بیٚیہِ پِرٛژھِو اگر شَک کینٛہہ روزِ، پانَس سۭتۍ کٔرِو وَتہِ وَتہِ پٔرِو وٕچھِو سیوٚد چھا گژھان، اگر سیوٚد چھُنہٕ گژھان پَتہٕ پِرٛژھِو مےٚ کیٛازِ چھُنہٕ سیوٚد گژھان، مےٚ پِرٛژھِو یَتھ کیٛاہ دٔلیٖل، فارمُلا ؤنۍ مےٚ، زیوِ ہُنٛد کِنارٕ چاہے یورُک چاہے یورُک، یہِ کِنارٕ ییٚکیٛاہ منٛز باس ہافا یَتھ وَنان چھِ، یہِ ہافا کَڑو دٔچھُن کُن زیو یا کَڑو کھووُر کُن، پیٚٹھمٮ۪ن أرمَن لاگو، پیٚٹھمٮ۪ن أرمَن لاگان لاگان کَڑو یہِ سَدہ، یہِ سَدہ گژھِ نیرُن تفخیٖمہٕ سان، تِکیٛازِ یہِ حرفی اِستعلا یہِ چھُ طاقتوَر، حرفی اِستعلاہَن منٛز دۄیہِ قٕسمٕکۍ کانٛہہ حرف، اَکھ گٔے طاقتوَر، اَکھ گٔے ذرا کَمزورٕے پَہَم، ژود لود تا وا، یِم چھِ ژور، یِم چھِ طاقتوَر حروٗف اِستعلا، باقٕے یِم چھِ تِم چھِ کَمزورٕے پَہَم، یِمَن منٛز چھِ سَرَس یہِ لود، یہِ چھِ ہۄنَر، ہۄنَر تَگہِ صحیح پوٚرُن، ہۄنَر تَگہِ نہٕ تہٕ کینٛہہ پوٚرُن، گۄڈنٮ۪تھٕے چھُنہٕ ماجہِ یا بیٚنہِ تَگان یہِ ہَسا یہِ ییر کَتُن، نہ اَتھ چھُ ٹایم لَگان، گۄڈٕ گۄڈٕ چھِ دَپان کَڑا گَرا ویوٚٹھ پَہَن گَرا توٚن پَہَن گَرا کیٛاہ تام گَرا کیٛاہ، مگر پرٛٮ۪کٹِس سۭتۍ چھُ پَتہٕ سوٚتُر نیران، یِہوٚے سوٚتُر پٲٹھۍ گژھِ تۄہہِ یہِ تہِ نیرُن سَدہ سوٚتُر ہیوٗ، سَتہِ دَہہِ لَٹہِ پَرَکھ دَہہِ دَہوٕے لَٹَن گژھِ سیوٚد گژھُن، تَمہِ مطلب گوٚو ژٕ چھُکھ پٔرفیٚکٹ بَنیومُت، یوٚتتھ یہِ سیوٚد گژھِ توٚتام مہٕ ترٛٲیِو، ٹھیٖک چھا بابا کِنہٕ کینٛہہ محمد صحیح چھا؟ اَمِکۍ یہِ ہسا یہِ مِثال قۄران وَنان البقرشیٹھِم آیت، حضرت موسیٰ ییٚلہِ اللہ تعالیٰ ہن حُکُم کوٚر اَمہِ آسہٕ سۭتۍ مال ٹاس دَب دِ اَمہِ آسہٕ سۭتۍ کَسہٕ کَنہِ، کَنہِ دِ ژٕ ٹاس بہہ ناگ نیرَن اَتہِ، اِدرِب ووٚننَس نہ ووٚننَس اِدرِب دۄنوَے رَلَن، اِدرِب یہِ آساخل حجر، وۄنۍ گٔے الفاظ تہِ یِمَن چھو پرٛٮ۪کٹِس کَرٕنۍ، اَدہا آز حکھ آز آفہ
اس نے بڑھایا. پھر اسے کہاں سے یہ آئی گئی آیت شریف مختصر الغلم بعصات الحجر. Practice. شباش اک نوم لا نوم لا سوچ پائے آو نا ایو پارا لا ایو پرا آو دا اچھا آو آفا آو دا آفا آو دا آو دا آو دا آفا آو دا ہا کری کری پر کری پر ایو اکھ چیز تھو خیال یہ لوگ یہ حرف قل قل کہ اس گھس قل قل گھس کے آواز یہ نہیں ارے لرز نہیں گھس کو ارے کہ لرز یہ قل قل سب اس نے یہ زرے یہ زرے قل قل والے قل قل والے یہ زرے یہ زرے کوٹ پہ نہیں کوٹ یہ زرے پیار صلاۃ الحج اللہ